ہم ہندوستان کے غیور مسلمانوں سے بھی گزارش کرتے ہیں، صوبہ جموں سے جتنے بھی مسلمان ہماری آواز سماعت فرما رہے ہیں، ان سے بھی ادباً گزارش ہے کہ آپ لوگ ہمیشہ ریاست جموں کشمیر کے جتنے بھی خیراتی ادارے ہیں، ان میں اپنا حصہ ڈالنے میں بہت پیش پیش رہے ہیں۔ اس سلفیہ فاؤنڈیشن کے اس عظیم کارنامے کو پایۂ تکمیل تک پہنچانے میں ہم آپ کے سامنے اپنا دامن پھیلاتے ہیں۔ ہمیں امید قوی ہے کہ اس سال ہمیں جموں سے بھی بہت ہی زیادہ معاونت ملنے کی بہت زیادہ امید وابستہ ہے انشاءاللہ۔ اور کٔشیٖرِ ہٕنٛدٮ۪ن مُسلمانن چھِ تمام باین، بیٚنٮ۪ن، ہمشیرن، یِم یژھان چھِ کہِ اَسہِ گژھِ اللہ تعالیٰ دوا بغٲر کرُن شفا، تِمن چھِ گُزٲرِش، تِم گژھن یتھ ہفتس اندر پننہِ صدقاتُک، خیراتُک تہٕ زکاتُک اکھ بیشتر حصہٕ سلفیہ فاؤنڈیشن خٲطرٕ خاص کرٕنۍ۔ نٔیِس جمعہس پٮ۪ٹھ گژھو أسۍ تُہنٛدِس خدمتس اندر یہِ گُزٲرِش واتناوٕنۍ کہِ أسۍ گٔے اِمیجیٹ 50 لچھ رۄپیہِ تُہنٛدِ ذٔریعہٕ جمع کرنس منٛز کامیاب انشاءاللہ۔ سامعیٖن و ناظریٖن، اللہ تعالیٰ کٔرنو تُہۍ پننِس رحم و کرمس اندر جاے، پریشنیو، آفاتو، بلیاتو نِش، بیٚیہِ کٔرِن اسہِ سارنٕے ماہِ رمضان کِس خیر و برکتس امیدوار۔ تُہۍ سٲری چھِو زانان، واریاہ کال ہٮ۪تھ پٮ۪ٹھ چھُ سلفیہ فاؤنڈیشن بلا لحاظ مسلک و جماعت انسٲنیتٕچ خدمت گوٚمُت آیتن تھاوان، یتھ اندر میڈیکلی تہِ چھِ، یتھ اندر سوشلی تہِ چھِ، یتھ اندر مورلی تہِ چھِ، یتھ اندر ایجوکیشنلی تہِ چھِ، یتھ اندر in every respect of life، انسٲنیت کور کرنہٕ خٲطرٕ چھِ سٮ۪ٹھاہ سعی تہٕ کوٗشش یِوان کرنہٕ، ییٚمہِ سۭتۍ زن واریاہ غریٖب کورِ، واریاہ غریٖب بچہِ پنٕنۍ تعلیٖم تہٕ پنُن خاندر گٔے الحمدللہ انجام دِنس منٛز کامیاب و کامران۔ اتھ سۭتۍ سۭتۍ یُس ساروی کھۄتہٕ بوٚڑ پروجیکٹ وٕنکیٚنس سلفیہ فاؤنڈیشنس چھُ درِ دست، تُہۍ سٲری چھِو زانان کہِ وٕنکیٚنس چھِ انسٲنیت آہ و بقاہس اندر بٮ۪مارِ ہٕنٛدِ وجہ نظرِ یِوان، خاص کر ساؤتھس اندر یِم زن اسہِ ڈایلسس پیشنٹ چھِ نظرِ یِوان، تِم چھِنہٕ أکِس تہٕ دۄن منٛز کینٛہہ، وہ سینکڑوں کی تعداد میں ہے۔ میری گزارش صرف کشمیریوں کے لیے محدود نہیں ہے، جو صوبہ جموں سے وابستہ ہمارے مسلمان ہیں، ان سے بھی ہماری ادباً گزارش ہے کہ سلفیہ فاؤنڈیشن نے جو یہ عظیم کارنامہ انجام دینے میں اپنی سعی جاری و ساری رکھی، وہ یہ ہے کہ ہم ڈائلسس سینٹر کھولنے میں الحمدللہ بہت پہلے کامیاب و کامران ہوئے ہیں، لیکن اتھ سۭتۍ سۭتۍ چھُ الحمدللہ ایک کڈنی ہاسپٹل ہمیں کھولنے کا انشاءاللہ پروگرام ہے۔ اتھ سلسلس اندر جو جموں سے وابستہ صاحب ثروت ہے، صاحب زکوٰۃ ہے، صاحب مال ہے، ان سے بھی ادباً گزارش ہے کہ اگر آپ بھی اس کار خیر میں اپنا حصہ لگانا چاہتے ہو تو آپ کے لیے بھی ایک نادر موقع ہے، ایک عظیم موقع ہے اپنے لیے توشۂ آخرت جاری و ساری رکھنے کے لیے۔ کٔشیٖرِ ہٕنٛدٮ۪ن تمام مُسلمانن بلا لحاظ مسلک و جماعت یہِ گُزٲرِش کہِ تُہنٛدِ وساطت چھِ سلفیہ فاؤنڈیشنن أکِس شارٹ پیریڈس اندر اکھ بوٚڑ کارنامہٕ انجام دیُتمُت، یۄس پنٕنۍ تاریخ پانے چھِ۔ الحمدللہ، ییٚمیُک تعارُف تۄہہِ پانے چھُو۔ سانہِ خٲطرٕ چھِ یہِ خوشی، سانہِ خٲطرٕ چھِ یہِ شادمٲنی تہٕ مسرتُک موقعہٕ کہِ أسۍ چھِ ہٮ۪کان انسٲنیتس خدمت بہم تھٲیِتھ۔ أسۍ چھِ ہٮ۪کان الحمدللہ بیمارن دوہُک انتظام کٔرِتھ۔ أسۍ چھِ ہٮ۪کان ڈایلسس پیشنٹن اعلیٰ کوالٹی اندر ڈایلسس کٔرِتھ، یُس unique among all the dialysis centre چھُ، ییٚمِچ کوالٹی انتہٲئی زیادٕ ایپریشیبل تہٕ ایکسیپٹیبل چھِ، یتھ زن میڈیکلی چھِ واریاہ زیادٕ ایپریشنس اور واریاہ زیادٕ اتھ اندر رٕژر تہٕ خیر میوٗلمُت۔ اتھ سلسلس اندر چھُ گُزٲرِش سارنٕے مُسلمانن کہِ ماہِ رمضانٕکۍ کینٛہہ عظیٖم ایام چھِ باقٕے، ییٚتہِ تُہۍ پننٮ۪ن رشتہٕ دارن، پننٮ۪ن باقٕے ادارن چھُو لول بران۔ أسۍ تھاوو یتھ ہفتس اندر اُمید، یُس اسہِ ڈایلسس سینٹر خٲطرٕ تہٕ کڈنی ہاسپٹل خٲطرٕ اِمیجیٹ چھِ وٕنکیٚنس شروع کرنہٕ خٲطرٕ 50 لچھ پٮ۪ٹھ 1 کرور رۄپیہِ اِمیجیٹ نیڈ۔ یتھ ہفتس اندر گژھِ اسہِ بلا لحاظ مسلک و جماعت، چاہے پونچھ سے کوئی سننے والا ہو، ریاسی سے ہو، جموں سے ہو، چاہے کسی بھی خطۂ ارض سے ہو، چاہے ہندوستان کے کسی بھی خطۂ ارض سے ہماری بات سماعت فرمانے والے مسلمان بھائی اور بہنیں ہو، ان سے بھی ادباً گزارش ہے کہ آپ لوگ بھی اس میں حصہ دار بن سکتے ہیں، آپ لوگ بھی اپنا آخرت سنوار سکتے ہیں، آپ لوگ بھی اس میں اپنا حصہ ڈال سکتے ہیں، آپ لوگ بھی اس میں اپنا تعاون پیش کر سکتے ہیں۔ یہاں اس معاملے میں اپنا تعاون پیش کرنے میں کوئی دقیقہ فروگزاشت نہ کرے، بلکہ سامنے آ کے اس آیت کریمہ کا مصداق اپنے آپ کو پیش کیجیے، فاستبقوا الخیرات، جو نیکی اور تقویٰ کے جو اہداف ہوتے ہیں، ان میں اپنا رول آپ کو بہت ہی زیادہ نبھانے کی ذمہ داری عائد کی گئی ہے۔ مجھے بھی یہ ذمہ داری عائد ہو رہی ہے، آپ پہ بھی یہ ذمہ داری عائد ہو رہی ہے۔ لہذا ہم ہندوستان کے غیور مسلمانوں سے بھی گزارش کرتے ہیں، صوبہ جموں سے جتنے بھی مسلمان ہماری آواز سماعت فرما رہے ہیں، ان سے بھی ادباً گزارش ہے کہ آپ لوگ ہمیشہ ریاست جموں کشمیر کے جتنے بھی خیراتی ادارے ہیں، ان میں اپنا حصہ ڈالنے میں بہت پیش پیش رہے ہیں۔ اس سلفیہ فاؤنڈیشن کے اس عظیم کارنامے کو پایۂ تکمیل تک پہنچانے میں ہم آپ کے سامنے اپنا دامن پھیلاتے ہیں۔ ہمیں امید قوی ہے کہ اس سال ہمیں جموں سے بھی بہت ہی زیادہ معاونت ملنے کی بہت زیادہ امید وابستہ ہے انشاءاللہ۔ اور کٔشیٖرِ ہٕنٛدٮ۪ن مُسلمانن چھِ تمام باین، بیٚنٮ۪ن، ہمشیرن، یِم یژھان چھِ کہِ اَسہِ گژھِ اللہ تعالیٰ دوا بغٲر کرُن شفا، تِمن چھِ گُزٲرِش، تِم گژھن یتھ ہفتس اندر پننہِ صدقاتُک، خیراتُک تہٕ زکاتُک اکھ بیشتر حصہٕ سلفیہ فاؤنڈیشن خٲطرٕ خاص کرٕنۍ۔ نٔیِس جمعہس پٮ۪ٹھ گژھو أسۍ تُہنٛدِس خدمتس اندر یہِ گُزٲرِش واتناوٕنۍ کہِ أسۍ گٔے اِمیجیٹ 50 لچھ رۄپیہِ تُہنٛدِ ذٔریعہٕ جمع کرنس منٛز کامیاب انشاءاللہ۔ اُمید چھِ کہِ اللہ تعالیٰ ہن چھُ تۄہہِ واریاہ جذبہ ایثار دیُتمُت، واریاہ فیٲضی دِژمٕژ، واریاہ سخاوت دِژمٕژ۔ دٔچھِنۍ کھووُر یِم تۄہہِ مےٚ عظیٖم ذمہٕ دار چھِوہن وٕچھان، یِم چھِ میانے ذٔریعہٕ۔ تۄہہِ چھِ معلوٗم کہِ اکثر موقعن پٮ۪ٹھ چھِ میونُے دامن یِوان پھٔہلاونہٕ۔ میں بھی اپنے آپ کو خوش قسمت سمجھتا ہوں کہ اگر میانہِ ذٔریعہٕ غریٖبن، غُرباتن، نوتوانن، کمزورن مدد گژھِ، مےٚ تہِ لیکھِ توشے آخرتس تہٕ صدقہ جاریہس اندر، تہٕ تۄہہِ تہِ لیکھِو توشے آخرت تہٕ صدقہ جاریہس اندر۔ اُمید تھاوو، ییٚلہِ تُہۍ وٕنکہِ پٮ۪ٹھٕے لٲگِو یتھ اپیل پٮ۪ٹھ عمل پیرا سپدُن، اللہ تعالیٰ کَرِوٕ تۄہہِ ماہِ رمضان کِس خیر و برکتس اُمیدوار، بیٚیہِ کَرِوٕ بیمار ٲسِتھ شفایہِ کاملہ، شفایہِ عاجلہ، بیٚیہِ لیکھوٕ اللہ تعالیٰ تِمن اندر یِمن مرنہٕ پتہٕ تہِ اللہ تعالیٰ یِمن نیکین ہُنٛد ثواب تھایہِ جٲری و سٲری۔ رۄب چھُ فرماوان، "لن تنالوا البر حتى تنفقوا مما تحبون"، تُہۍ وٲتِو نہٕ نیکی ہٕنٛدِس کمالس یوٚتام نہٕ ٹوٹھ چیٖز اللہ تعالیٰ سٕنٛدِ وتہِ منٛز خرچٲیِو۔ "وما تنفقوا من شيء فإن الله به عليم"، تُہۍ یُس تہِ چیٖز اللہ تعالیٰ سٕنٛدِ وتہِ منٛز خرچٲیِو، تتھ چھُ اللہ تعالیٰ زانان۔ ماجہِ کورِ تھاین سۄنہٕ وسُک تہِ خیال، تِم تھاین انشاءاللہ پننہِ زکاتُک تہٕ صدقہٕ خیراتُک تہِ خیال۔ یِم سرمایہ دار چھِ، تِم تہِ یِن برونٛہہ کُن۔ أسۍ گژھو یتھ ہفتس اندر تُہنٛدِ ذٔریعہٕ خوشی لبٕنۍ تہٕ خۄش کرِ تُہنٛدِس اہل و عیالس پروردگار، سٲرسٕے ملتس کرِ انشاءاللہ عیٖز ہٕنٛزِ خوشی اندر جاے پروردگار۔ وآخر دعوانا أن الحمد لله رب العالمين۔